نمسکار۔ یہِ چھُ سرسوتی وِہارس منٛز وٕنکٮ۪ن ہونٕچ تیٲری یِوان کرنہٕ، یُس ہون کٲلۍکٮ۪تھ ژوٗرِمہِ بیٚہن یِم تہٕ پتہٕ چھِ پٲنٛژمہِ ییٚتہِ ہون۔ یہِ وٕچھ مےٚ وٕنکٮ۪نس یِم پرٛٲنۍ پٲٹھۍ شُپہِ سۭتۍ وُشکس ژھٹھ کڑان۔ یہِ سیٖن ٲسۍ عموٗماً أسۍ کٔشیٖرِ وٕچھان کہِ ییٚلہِ تیٚلہِ توٚمُل ٲسۍ ژھٹان شُپہِ سۭتۍ۔ آز چھِ أسۍ واریاہ کم وٕچھان یہِ۔ یَتھ کُن وٕچھِتھ آسیو تۄہہِ تہِ پیٚمٕژ کٔشیٖر یاد، کٔشیٖرِ ہُنٛد وقت یاد۔ وٕنکٮ۪نَس کِتھ کٔنۍ چھِ یِم یہِ وُشکہٕ ژاران، ژھٹان گۄڈٕ شُپِس منٛز، ژھٹھ یِوان کَڑنہٕ، تَمہِ پَتہٕ چھِ باقٕے سانہِ ماجہِ تھالَن منٛز ژاران۔ سۭتی چھِ یِم ماجہِ ہُنٛد کیٖرتَن تہِ کَران۔